بِسْمِ اللَّهِ الرَّحْمَنِ الرَّحِيمِ السَّلَامُ عَلَيْكُمْ وَرَحْمَتُ اللَّهِ وَبَرَكَاتُهُ وَیلکَم چھُ تُہۍ بی اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا ویٖڈیو سٹارٹ کَرنہٕ برٛونٛٹھ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر بیٚیہِ دیٖزیو پَنُن فیٖڈبیک آز بَناوو أسۍ اِفطار خٲطرٕ اَکھ سُپیشَل شیک ییٚمِچ رٮ۪سِپی بہٕ تۄہہِ سۭتۍ شِیَر کَرٕ تہٕ کَرو أزیُک ویٖڈیو سٹاٹ شیک بَناونہٕ خٲطرٕ چھِ أسۍ سۭتۍ نِمژٕ کیلہٕ 3 بیٚیہِ چھِ أسۍ سۭتۍ نِمژٕ ڈوٗنۍ گوج کھٔزٕر بادَم کاجوٗ کھوٗپرٕ بیٚیہِ چھِ أسۍ سۭتۍ مین اِنگرٛیٖڈیَنٛٹ نِمُت دۄد وۄنۍ نِمہوکھ أسۍ سۭتۍ یِم کیلہٕ یِمَن کَرو وۄنۍ أسۍ سۭتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز یُتھُے أسۍ کیلَن پیٖسِز مۄکلاوو بَنٲیِتھ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَمہِ أکِس مِکسَر جارَس منٛز بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کھوٗپرٕ ڈوٗنۍ گوجہِ کھٔزٕر بادَم کھوٗپرٕ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز دۄد لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کھنٛڈ 2 چَمچہٕ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ سون شیک چھُ بِلکُل تَیار فرٛٮ۪نٛڈٕس اگر تُہۍ سون أزیُک سِمپٕل ویٖڈیو پَسنٛد آسِوٕ آمُت سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر بیٚیہِ دیٖزیو پَنُن فیٖڈبیک اللہ حافِظ